السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ یَتھ بَٹہٕ میٛانہِ چَنلہِ منٛز بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ۔ تہٕ دوستو، بہٕ چھُس پنٛنٮ۪ن دوستَن وَنُن یَژھان زِ آز چھِ أسۍ پُلوامہ ڈِسٹِرٛک کِس پنٛزگامہ علاقَس منٛز، یِتھ کٔنۍ زَن تُہۍ سِکریٖنَس پٮ۪ٹھ چھِو وٕچھان، اَسہِ سۭتۍ چھِ مہمان مُشتاق احمد، یِمَن چھُ یِوان وَننہٕ یِوان مُشتاق پنٛزگام تہِ۔ تہٕ آز آے أسۍ یور مہمانَن سۭتۍ کَرو أسۍ کَتھ، یِمَن وَنو أسۍ پَنٕنۍ حالاتِ زِندگی، یِتھ کٔنۍ زَن تُہۍ وٕچھوٕ، اَسہِ کھٲلۍ یِہِنٛدۍ ویٖڈیو تہٕ تَتھ پٮ۪ٹھ آو تُہُنٛد واریاہ اَصٕل سپوٹ۔ تہٕ اَسہِ سوٗنٛچ کہِ اَسہِ دوٚپ تۄہہِ کَرناوو یِمَن مہمانَن سۭتۍ مُلاقات، یِمَن شخصیتَن سۭتۍ مُلاقات۔ تہٕ چلو أسۍ وٕچھو مہمانَن ہُنٛد وَنُن کیٛاہ چھُ، یِم وَنن اَسہِ پنٛنہِ حالاتِ زِندگی، یِمو کَتہِ پٮ۪ٹھ کوٚر سٹاٹ تہٕ یِمو کیٛاہ کیٛاہ مُشکِلات تُجہِ ییٚمہِ پَنُن شوق پوٗرٕ کَرنہٕ خٲطرٕ۔ تہٕ چلو أسۍ کَرو یِمَن مہمانَن سۭتۍ کَتھ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ شُکُر حظ، تُہۍ چھِوا ٹھیٖک؟ اہن حظ، شُکُر اللہ تعالیٰ۔ تُہۍ ؤنۍ تو، ٹھیٖک حظ۔ تُہۍ ؤنۍ تو اَسہِ مہمان، تُہۍ چھِو، یِتھ کٔنۍ تۄہہِ تخلص تہِ چھُو تہٕ مُشتاق پنٛزگام، تہٕ تُہۍ ؤنۍ تو اَسہِ پَنٕنۍ حالاتِ زِندگی، تۄہہِ کِتھ کٔنۍ کوٚروٕ پَنٕنۍ حالاتِ زِندگی سٹاٹ پَنُن شوق پوٗرٕ کَرنہٕ موٗجوٗب؟ تہٕ کیٛاہ کیٛاہ سفر پیٚیوٕ تۄہہِ تُلٕنۍ حظ؟ تُہۍ ؤنۍ تو پنٛنٮ۪ن یِمَن دوستَن۔ حالات کہِ زندگی مُتعلِق بہٕ چھُس شُکُر کران تس پروردگارِ کریٖمس کُن، ییٚمۍ خۄداوندِ کریٖمن اسہِ عنایت کینٛہہ کٔر بذریعہ ہیٚچھنہٕ سۭتۍ، کٲنٛسہِ فقیٖر خۄدا سٕنٛدِ نظرِ سۭتۍ۔ بِلکُل۔ یُس زن برکرم آو ییٚمۍ سٕنٛدِ نظرِ سۭتۍ، مےٚ اوس سٮ۪ٹھاہ شوق۔ بِلکُل۔ لۄکٹہِ پانہٕ پٮ۪ٹھے یُکنتھ۔ أسۍ ٲسۍ کران قٲلیٖن کٲم۔ پتہٕ اوس آسان تِمن دۄہن سُہ ٹیپ رِکارڈ تہِ۔ بِلکُل، بِلکُل۔ پتہٕ اوس یہِ ٹیپ رِکارڈ آسان اتٮ۪ن، اتھ ٲسۍ ریلہٕ لاگان تہٕ پتہٕ اوس یہِ حظ یہِ، بِلکُل، یِوان بڑٕ زبردست سکوٗن۔ تہٕ امہِ سۭتۍ ٲسۍ أسۍ کٲم تہِ کران اصل حظ۔ بِلکُل۔ پتہٕ بڑیو مےٚ یِتھے پٲٹھۍ شوق حظ تہٕ حظ یہِ بہٕ اوسُس بیٚیہِ زیارتن کُن تہِ گژھان۔ بِلکُل۔ زیارتن پٮ۪ٹھ تہِ اوس آسان یہِ فن چلان آسان تہٕ بہٕ اوسُس بیٚہوان اتٮ۪ن حظ۔ بِلکُل۔ کُنہِ جایہِ اوس آسان کمرس منٛز تہِ، بہٕ اوسُس بیٚہوان حظ اتٮ۪تھ، یا کُنہِ جایہِ اوس آسان خانٛدر۔ بِلکُل۔ بہٕ اوسُس بیٚہوان اتٮ۪ن تہٕ مےٚ تہِ بڑیو امیُک شوقا۔ بِلکُل، آ۔ مےٚ تہِ بڑیو امیُک شوق۔ پتہٕ کٔر مےٚ کٲم تہٕ مےٚ دوٚپ، اکھ وقتا بنیو، مےٚ دوٚپ بہٕ انہٕ ہا باجہِ۔ بِلکُل۔ مگر مےٚ چھُنہٕ امہِ ساتہٕ پونٛسہٕ تہِ کٕہٕنۍ۔ بِلکُل۔ پتہٕ گوس بہٕ أکِس شخصس نِش، مےٚ دوٚپُس، مےٚ دِ ژٕ پونٛسہٕ کینٛہہ وۄزُم۔ دوٚپُن، یہِ کوٗتاہ ٹایم چھُ آز برونٛٹھ؟ لگ بگ 10-15 ؤری برونٛٹھ حظ۔ ٹھیٖک، بِلکُل، آ۔ دوٚپُن، یہِ حظ یہِ، یِمن دۄہن اوس آب کھوٚتمُت حظ، سہلاب اوس۔ بِلکُل۔ پتہٕ دوٚپ مےٚ، امہِ ساتہٕ اوس تھوڑا سختی ہِش، مےٚ دوٚپُس، ژٕ دِ تانۍ۔ دوٚپُن، ژٕ کر دِکھ؟ مےٚ دوٚپُس، بہٕ دِمے فلٲنۍ ٹایمس پٮ۪ٹھ واپس۔ ٹھیٖک۔ تہٕ دیُت أمۍ کینٛہہ پونٛسہٕ تہٕ بہٕ گوس اسلام آباد تہٕ اوٚن مےٚ اتہِ باجہِ۔ تہٕ بہٕ چھُس وۄنۍ یتھ زیرہ زیرہ کران۔ ٹھیٖک، ٹھیٖک۔ شام، مگر یاد چھُنہٕ مےٚ کِہیٖنۍ حظ۔ چھُس بہٕ اوٗرۍ کرٛٮ۪کھا دِوان۔ ٹھیٖک، ٹھیٖک۔ تہٕ امہِ پتہٕ گٔے کٲم، منٛزٕ گوٚو کینٛہہ ٹایما، منٛزٕ گوٚو کینٛہہ ٹایم تہٕ مےٚ سمکھیو یارا اکھ۔ بِلکُل۔ سُہ تہِ چھُ خۄدایَن رُت کوٚرمُت، بیٚیہِ، بِلکُل، گژھان یِمن زیارتن پٮ۪ٹھ۔ بِلکُل۔ تٔمِس اوس ناو مُشتاق صٲب۔ بِلکُل۔ سُہ اوس روزان کۄنٛڈ۔ بِلکُل۔ تہٕ یہِ حظ یہِ، مےٚ دوٚپ أمۍ، أمۍ نیوٗس بہٕ، مےٚ دوٚپُس، ہے، مےٚ حظ چھُ گرِ باجہِ۔ آ۔ تہٕ یِتھ پٲٹھۍ دوٚپُن، پکھ ژٕ اَسہِ سۭتۍ تہٕ، بِلکُل، ژٕ آز دِمو نظرِ تہٕ بہٕ آسَے ژےٚ وَنان ژٕ۔ یہِ اوس پانہٕ تہِ کران حظ اَتھ کُنَتھ۔ بِلکُل۔ أمۍ کٔر دۄہ دۄہ چھُ گژھان تہٕ بہٕ تہِ چھُس کرٛٮ۪کھا دِوان۔ تھوڑا بہت چھُ مےٚ کینٛہہ کینٛہہ یاد تہٕ کَم کَمٕے تہٕ، بِلکُل، ذہنَس۔ تہٕ بہٕ چھُس یہِ کرٛٮ۪کھا دِوان پَنٕنۍ تہٕ أمِس تہِ اوس گژھان خۄش سارنٕے۔ وقتا وقتا گوٚو، مےٚ دوٚپ أمِس اَکہِ دۄہ، بہٕ گوٚژھُس یہِ پوٗرٕ ہیٚچھُن۔ بِلکُل۔ گۄڈٕ بہٕ اوسُس کرٛٮ۪کھ دِوان حظ یِتھَے پٲٹھۍ، اوسُس اَصٕل بہٕ دِوان۔ بِلکُل۔ تہٕ یہِ حظ یہِ وارٕ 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 تہٕ گوٚو ؤرِیا ؤرِیا منٛزٕ منٛزٕ تہٕ أکہِ دۄہ دوٚپُن، تُل تھاو ژٕ نظر، پَرواے چھُنہٕ، بِلکُل، کینٛہہ تہٕ وَلہٕ خۄدا کَرِ سہلٕے۔ تہٕ کوٚر أمۍ اَتھ منٛز دِلبٔری زبردست۔ بِلکُل۔ اَمہِ پَتہٕ اوس أمِس تقریٖباً تَتہِ چھِ روزان کۄنٛڈ بغداد، تَتھ چھِ وَنان وَلٹُنٛگ، تٔمِس چھُ ناو فقیٖر گُلزار۔ بِلکُل۔ سُہ تہِ چھُ بَڑٕ نیک کوٚرمُت اللہ تعالیٰ ہَن، تہٕ سُہ چھُ اَتھ شٲعری کُن تہِ کَران۔ بِلکُل، آ۔ نیک بُزرگ، اَصٕل، خۄداوند کریٖم تھٲینَس صحت و سلامت۔ آمیٖن۔ تُہٕنٛز زِندگی تہِ تھٲیِن صحت سلامت ہر کٲنٛسہِ ہٕنٛز۔ آمیٖن۔ تِہِنٛدے پَژھ کٔرِن اَسہِ پٮ۪ٹھ تہِ رُت۔ آمیٖن۔ تہٕ أہنٛزِ نظرِ سۭتۍ گٔے أسۍ زبردست دِل خۄش۔ بِلکُل۔ تہٕ اَمہِ سۭتۍ آو اَسہِ زبردست لول، بِلکُل، اَتھ تارِ کُنَتھ۔ بِلکُل۔ زبردست گوٚو دِل خۄش۔ پَتہٕ کٔرٕس اَتھ منٛز یہِ رہبری، بِلکُل، روٗز یِہوٚے، تہٕ بہٕ تہِ روٗدُس پَتہٕ اَتھ فنَس سۭتۍ قٲیِم تہٕ دٲیِم۔ پروردگار واتنٲیِن ہر کٲنٛسہِ، کٔرِن اَصلُک توفیٖق۔ بِلکُل حظ۔ یِمو غمو پریشٲنیو منٛز کٔرِن آزاد، بِلکُل، بیٚیہِ کٔرِن ہر کٲنٛسہِ اَصلُک توفیٖق عطا۔ بِلکُل، آ۔ کیٛازِ مےٚ باسیو یَتھ کارَس منٛز یہِ دُنہِچ شہرت چھُ یہِ پھٕٹراوان۔ بِلکُل حظ۔ یَتھ کارَس منٛز ییٚلہِ بہٕ لَگان چھُس، مےٚ چھُ باسان زَن سٲلِم أتھۍ منٛز۔ بِلکُل۔ دیٖدار تہِ یژھِ اِنسان لَبُن، اَمہِ باجہِ بغٲر تہِ، باجہِ ہٮ۪تھ تہِ، مگر مےٚ باسان دیٖدار تہِ چھُ لَبان اِنسان۔ بِلکُل۔ ییٚلہِ کانٛہہ ژھانٛڈِ دیٖدار اِنسان، بِلکُل۔ ییٚلہِ دِل تہٕ دِل آسہِ رٔلِتھ، بِلکُل۔ پَتہٕ آسٮ۪س یہِ ذہنَس منٛز کانٛہہ تہِ نعت پَرُن، بِلکُل۔ یا منقبت پَرُن، کٲنٛسہِ تہِ دیُتُن آلو، یِم چھِ آسان بوزان۔ یِم چھِ آسان، بِلکُل۔ کیٛازِ یہِ چھُ ہواہَس سۭتۍ آسان یہِ روح۔ اِنسان چھُ ییٚلہِ وۄنۍ مران چھُ، روح چھُ آسان زِندٕ۔ بِلکُل۔ أمۍ سُنٛد روح چھُ آسان نَژان اورٕ یورٕ، یہِ چھُ آسان زِندٕ، یہِ چھُ روح تہِ مران۔ یِتھَے پٲٹھۍ چھُ یہِ شٲعری منٛز، ییٚمہِ ساتہٕ کانٛہہ شٲعرَس ناد لایو، یہِ روح چھُ آسان بوزان۔ بِلکُل حظ۔ یہِ چھُ آسان، بِلکُل۔ یہِ چھُ کھِچان آسان ہوہٕکۍ ذٔریعہٕ، ییٚمِس ناد لایو۔ تہٕ اَمہِ موٗجوٗبَن یہِ حظ یہِ ووٚن علمدارن تہِ، دوٚپُن، عاشق گوٚو سُے یُس عشقہٕ نارٕ دَزِ، سۄن زَن پرٛزلٮ۪س پَنُن پان۔ عشقُن دود یَس وٲنِج سَزِ، سُے یوت واتہِ۔ مگر دُنیاہَس منٛز ییٚلہِ سوٚر کانٛہہ چیٖز، تیٚلہِ ییٚلہِ نہٕ سَرِ اِنسان، سَرنہٕ بغٲر چھُنہٕ کینٛہہ۔ بِلکُل۔ تہٕ اَمہِ موٗجوٗب چھُ اِنسانَس یِم چیٖز، اگر اللہ تعالیٰ رُتُے توفیٖق کَرِ ہر کٲنٛسہِ مُسلمانَس، بِلکُل۔ پَتہٕ لَگہِ ہَس نیک کامٮ۪ن کُن تہِ۔ بِلکُل۔ بیٚیہِ ساروی کھۄتہٕ نٮ۪ماز، یہِ چھِ اِنسانَس ضروٗری پَرٕنۍ۔ بِلکُل۔ تہٕ اَتھ چھِ اہدِنَا الصِراطَ المُستَقیٖمٕچ وَتھ رَٹٕنۍ ضروٗری۔ اَتھ منٛز تہِ کَرٮ۪س اللہ تعالیٰ رُت توفیٖق عطا۔ بِلکُل۔ بیٚیہِ یَتھ یُس یہِ فن چھُ، صوٗفیت چھُ، یَتھ منٛز تہِ کَرِ اللہ تعالیٰ رٕژر عطا، بِلکُل۔ رحم و کرم عطا۔ بَڑٕ چھُ مےٚ شوق، یہِ شوق اَنہِ پروردگار ہر کٲنٛسہِ انجام۔ أسۍ تہِ چھِ أتھۍ شوقَس پَتہٕ، اِنشاء اللہ الرحمن، اَسہِ تہِ روزِ مہربان خۄدا۔ بِلکُل۔ بہٕ ما تہِ فقیٖر خۄدا سٕنٛدِ مدتہٕ سۭتۍ، ییٚمۍ زَن یہِ کوٚرمُت چھُ عنایت۔ بِلکُل۔ اَمہِ کہِ برکت چھِ، تٔمِس تہِ کٔرِن پروردگار رُت، اَسہِ تہِ کٔرِن۔ یہِ دُنیاہَس منٛز چھِ پٮ۪وان یِم سفر تُلٕنۍ، یَتھ منٛز زَن ییٚلہِ شوق تہِ آسان، بِلکُل۔ تہٕ مان ژٕ، مےٚ ووٚن تۄہہِ حال پَنُن، مےٚ دوٚپ، مےٚ اوس نہٕ تَمہِ ساتہٕ باجَس سُنٛد طاقت تہِ، بِلکُل۔ کینٛہہ۔ مےٚ پیوٚو پَتہٕ اورٕ یورٕ کَرُن کینٛہہ تہٕ مےٚ پیوٚو یہِ اَنُن۔ مےٚ پیوٚو کَرُن کینٛہہ۔ وۄنۍ کوٗتاہ وَنہو بہٕ تۄہہِ باقٕے، یہِ چھُ، بہٕ چھُس، بِلکُل۔ مان ژٕ، پانَے گژھان۔ تۄہہِ ووٚنوُ مےٚ اوٚتام پَنُن حال۔ بِلکُل۔ تہٕ وۄنۍ چھُنہٕ تور ژھانُن زیادٕ کینٛہہ، اللہ تعالیٰ کَرِ سارنٕے رحم و کرم، برکرمی پروردگارِ کریم۔ بیٚیہِ یُس یَتھ صوٗفیت قٕصَس منٛز چھُ، پروردگار پوشنٲوِنَس یہِ۔ اِنشاء اللہ۔ اَسہِ تہِ پوشنٲوِن۔ تمام کایناتس پٮ۪ٹھ کٔرِ رحم، کشمیٖر کِس نارس کٔرِن گُلزار، بیٚیہِ تھٲیِن اَسہِ مُسلمان قومس صحت و سلامت پروردگارِ کریم، بِلکُل۔ یِمن ٹاٹھٮ۪ن معشوقن ہٕنٛدۍ پاسہٕ، اولیاہن انبیاہن ہٕنٛدۍ پاسہٕ، بیٚیہِ یِمن تھدٮ۪ن پیٖرن فقیٖرن ہٕنٛدۍ پاسہٕ، یُس یتھ وتہِ منٛز چھِ درٛٲمٕتۍ نیکوکار، یِہنٛزٕ عملہٕ وسیٖلہٕ اَسہِ، بِلکُل۔ تہٕ یِم خۄداوندِ کریٖمن مقبوٗل بنٲے۔ بِلکُل۔ یِہنٛدے پاسہٕ، یِہنٛدے سۭتۍ چھِ أسۍ پکان برونٛٹھ کُنتھ۔ اللہ تعالیٰ کٔرِن تِمن پٮ۪ٹھ تہِ رحم، بِلکُل۔ اَسہِ پٮ۪ٹھ تہِ کٔرِن پروردگارِ کریم رحم، انشاء اللہ الرحمن۔ تو دوستو، یِتھ کٔنۍ زَن کہِ مُشتاق پنٛزگام صٲبَن ووٚن یہِ شعر اَکھ، أتھٮ۪ن پیوٚو مےٚ یاد، عاشق گوٚو سُے یُس عشقہٕ نارٕ دَزے، سۄن زَن پرٛزلِہَس پَننُے پان، عشقُن دود یَس وٲنِج سَزے، سُے اَدٕ واتی لامکان۔ تو دوستو، زِ عاشق گوٚو سُے یُس عشقہٕ نارٕ دَزے، أمِس چھِ علمدارَن فرموو، أمِس چھِ یِم، مطلب، دُنیہٕچہِ غفلت ترٛاوٕنۍ تہٕ اَکھ پوٚز مقصد یُس یہِ حق چھُ، حقس کُن لَمُن تہٕ دُنیہٕچ یۄس تہِ غفلت چھِ، چاہے دولت چھِ، چاہے مال چھُ، چاہے کانٛہہ تہِ چیٖز چھُ، یہِ چھُ أمِس ترٛاوُن ضروٗری تہٕ أمِس چھُ عاشق یُس أمِس معشوق چھُ، أمِس تٔمِس پتہٕ پتہٕ پکُن۔ تو باقٕے دِیِو أتھۍ ویٖڈیوَس سۭتۍ اَسہِ اِجازت۔ باقٕے السلام علیکم۔ أتھۍ سۭتۍ سۭتۍ چھُس بہٕ وَنان زِ اَسہِ سٲنۍ یِمن مُشتاق پنٛزگام صٲبَس تُلۍ اَسہِ واریاہ ویٖڈیو تہِ، تِم کَرَکھ بہٕ جلدی اپلوڈ، تِم گژھن جلدی اپلوڈ یَتھ چینلہِ پٮ۪ٹھ۔ تُہۍ روٗزِو، یِمو دوستو نہٕ چینل چھِ سبسکرایب کٔرمٕژ کینٛہہ، تِمن چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، چینل کٔرِو سبسکرایب، بیٚیہِ کٔرِو بیل آیکنَس پٮ۪ٹھ کلِک، تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام گۄڈٕ۔ دِیِو اَسہِ سۭتۍ اِجازت، باقٕے السلام علیکم۔